CHICKEN कंचू रोल है वो پلکٹ چھ بہ کھ زیادہ کر
بڑ خاندانک ژٕ ٹینشن مہ ہیٚتھ ژٕ اَتہِ کیاہ بِل رۄپیہِ ہَتھ آسہِ کھوٚتمُت بیٚیہِ کوٗتاہ نہ وُنہِ نہٕ دو ہُے کیٚنٛہہ کھانڈم کھنٛڈ ییٚمِس نہٕ زہر ہیٚو چٲٹِس گوٚو گنٛڈ چھُنہٕ دَو نیرُن ترٛیشو گوٚو نارٕ ترٛٹھ أمِس ویٹرس نٔے ترٛیشی تھونَس ژےٚ ما چھُے باتھ روٗم گژھُن ہوٹل امبانیُک روٗم پانٛژھ ہَتھ اینٹر کرنس تمہِ پتہٕ بیٚہنس بیٚیہِ زٕ ساس تمہِ پتہٕ کوٚروٕ تۄہہِ مےٚ آبہٕ تتھ چھُ گژھان باتھ روٗم چھُ گژھان وُنہِ باتھ روٗم گۄڈٕ دِژوٕ تۄہہِ حِساب تمہِ پتہٕ کیاہ کھیٚوٕ تۄہہِ گۄڈٕ کِچن بِریانی اکھ مِنٹ کر ژٕ تاپھ گۄڈٕ ہاوو تۄہہِ بہٕ حِساب نہ نہ ژٕ بیٚہہ پتھر یہِ چھُ ترٛنوٲنی حِساب تہٕ اچھا تمہِ پتہٕ کھیٚوٕ تۄہہِ کِچن بِریانی چِکن بِریانی ییٚتٮ۪ن مےٚ اور چھُس نہٕ بہٕ دِوان مےٚ چھُ وَنان ویٹر تبردار تہٕ ٹوٹلس منٛز چھُ واتان 15,000 تہٕ 17,000 تہٕ کٔرۍتو تُہۍ ہے وۄنۍ حظ گٔے معٲفی دُبارٕ کرُن ہے مَنچہِ سۭتۍ چھِ وۄنۍ ٹکرٲیِتھ نیرو.